السلام عليكم ناظرين، آز هو أسۍ تۄہہِ سُپرمے اکھ سایڈ اکھ یُس اَسہِ 16 دسمبر کوٚر چلے کھلان کِس موسمس منٛز باتھ روٗم. تمہِ پتہٕ تہِ بنٲے اَسہِ کینٛہہ باتھ روٗم، مگر یتھ باتھ روٗمس کوٚر اَسہِ ایفاکسی. یہِ ہاوو تۄہہِ أسۍ ایفاکسی، تُہۍ وٕچھِو یِم درجہِ سانہِ، یہِ وٕچھِو تُہۍ آرام سان سٲلِم باتھ روٗم، کانٛہہ پرابلِم ما آسہِ تُہۍ ہیٚکِو اَسہِ ؤنِتھ. چلو کھلان کِس موسمس منٛز چھُ اکثر وَنان ٹایل ہیٚکان لٔگِتھ کینٛہہ، ایفاکسی ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ. اِمپاسِبٕل چھُنہٕ کٕہٕنۍ چیٖز، ہٮ۪مَتھ چھِ کَرٕنۍ، بیٚیہِ چھِ تھوڑا ٹٮ۪کنِک اِستعمال کَرٕنۍ. یِم تہِ ٹِٹ بِٹٕس آسان اِنسانَس منٛز تِم چھِ اِستعمال کَرٕنۍ أکِس بیٚکِس سۭتۍ. اگر نہٕ پانَس آسہِ پَتہ کینٛہہ، بیٚکِس وۄستَس پِرٛژھِ مَشوَر تہٕ کٲم ہیٚکہِ گٔژھِتھ، کامہِ چھِنہٕ کٕہٕنۍ پرٛابلِم. یہِ وٕچھِو تُہۍ، یہِ مۄکلو اَسہِ باتھ روٗم سٲلِم آز کَمپٕلیٖٹ کٔرِتھ. یَتھ کوٚر اَسہِ اٮ۪فاکسی کَمپٕلیٖٹ. فٕلورَس کوٚر اَسہِ یَتھ گرٛاوُٹٕے، کیٛازِ یَس اوس نہٕ اَسہِ فٕلورَس سٕپیس تھوٚمُت کینٛہہ، کیٛازِ یہِ اوس فٕلور بیٚکہِ ٹایپُک. تہٕ وٕنہِ ہاوو أسۍ تۄہہِ واش بیسَن. تہٕ ییٚمہِ سایڈٕ چھِ اَسہِ واش بیسَن، یہِ واش بیسَن تہِ اَسہِ تَمی دۄہ لَگٲومٕژ یَتھ تہِ کوٚر آز اَسہِ ایفاکسی. کینٛژھن وۄستَن چھِ روزان یَتھ ایفاکسی منٛز پرٛابلِم، تِمَن چھِ روزان اَپ ڈاوُن دَرٕز یا چھِ آسان تَتھ ایفاکسی دَرزِ منٛز زَخٕم وغیرہ. تُہۍ وٕچھِو أسۍ کِتھ کٔنۍ چھِ ایفاکسی کَران، یہِ باسہِ نہٕ تۄہہِ کینٛہہ، بِلکُل پٕلین چھِ یہِ، کُنہِ جایہِ آسہِ نہٕ زَخٕم، کُنہِ جایہِ آسہِ نہٕ اَپ ڈاوُن، تہٕ اَتھ چیٖزَس گٔے گارَنٹی، یہِ ہیٚکِو تُہۍ وٕچھِتھ آرام سان. بیٚیہِ یِم ہولٕز وغیرہ یا کُنہِ جایہِ ٲسۍ أسۍ اوترٕ وَنان ٲسۍ ہے پٕلنٛگَن ہَسا چھِ آسان سیٖمَٹھ لٲرِتھ، پٕلنٛگَس میٛٲنِس آسہِ نہٕ کُنہِ جایہِ سیٖمَٹھ لٲرِتھ، یہِ چھُنہٕ سُہ قٕصہٕ کینٛہہ، ایلبوس پٮ۪ٹھ سایڈَس آسہِ لٲرِتھ سیٖمَٹھ اَمہِ موٗجوٗب تاکہِ لیٖکیج گژھِ نہٕ کینٛہہ، باقٕے پٕلنٛگ ہیٚکہِ آرام سان پَلَمبَر بوے نَیہِ کامہِ پٮ۪ٹھ مٔژرٲیِتھ. یہِ وٕچھِو تُہۍ، یہِ کوٚر آز اَسہِ کَمپٕلیٖٹ. اَمہِ مٔزیٖد چھِ اَسہِ بیٚکِس کامہِ پٮ۪ٹھ گژھُن پَگاہ اِنشاء اللہ، تہٕ تَمیُک اَپڈیٹ تہِ دِمو أسۍ تۄہہِ، تَتھ تہِ چھِ اَسہِ ایفاکسی کَرُن، سُہ کَرون، تَمیُک ویٖڈیو تہِ دِمو أسۍ. باقٕے وَسَلام.